ساروی کھۄتہٕ زیادٕ چھُ یہِ شیطان کوٗشِش کران، یہِ چھُ أمِس بچس نۄقصان واتناونٕچ کوٗشِش کران۔ خیال تھاو، ژٕ ہا چھُکھ پانہٕ تہِ امیُک شِکار۔ ییٚلہِ ژےٚ بچس ناو چھُے آسان کرُن، ژٕ ہا چھُکھ گۄڈے پیٖر صٲبس گژھان۔ بہٕ کیٛاہ ناو؟ سُہ چھُ ونان، "وَن سا مٲلِس کیٛاہ چھُس ناو، وَن سا ماجہِ کیٛاہ چھُس ناو، وَن سا أمِس ما چھُ اَمہِ برونٛٹھ کانٛہہ بیٚیہِ بوے بیٚنہِ، تٔمِس کیٛاہ چھُ ناو؟" پتہٕ چھُ ستارٕ باغے سُہ رلاوان، ایسٹرالجِک اعتبار، پتہٕ چھُے تورٕ سُہ ناو دِوان، گۄڈٕ چھُے فیٖس ہٮ۪وان۔ بیٚیہِ چھَنہٕ ژےٚ خبرے توحیٖد اعتبار کوٚت چھُکھ ژٕ واتان۔ پتہٕ ییٚلہِ تتہِ ناو تہِ چھُ یِوان، سُہ تہِ چھُ عجیٖب، تٔمِس چھُنہٕ پیٖرس پانہٕ تہِ آسان پَیی اَمیُک مطلب کیٛاہ گوٚو۔ بچن سۭتۍ ٲسۍ ساروی کھۄتہٕ رحم دِل پیغمبر کریم صلی اللہ علیہ وسلم، ساروی کھۄتہٕ رحم دِل۔ مسجد منٛز گوٚو ژےٚ مٔنٛزۍ شور، ژٕ چھُکھ أمِس نرِ کران تھپھ تہٕ نٮ۪برٕ کنہِ ترٛاوان گیٹس پٮ۪ٹھ۔ مٔنٛزۍ چھُے گۄڈٕنِکِس صفس یہِ بچہٕ آسان، أمِس چھُکھ نرِ کران، وۄتھ سا دوٚیمِس صفس۔ یہِ حق کٔمۍ دیُتنَے ژےٚ؟ أمۍ بِچارن نے جاے چھےٚ گۄڈَے رٔٹمٕژ، ژٕ ما چھُکھ أمۍ سُنٛد حق کھٮ۪وان؟ وَإِنَّ الشَّيْطَانَ لَا يَفْتَحُ بَابًا مُغْلَقًا۔ شیطانس ہا چھُنہٕ طاقتٕے، استطاعتٕے، سُہ کیٛاہ ہیٚکہِ بنٛد دروازٕ یَلہٕ ترٛٲوِتھ؟ ییٚلہِ ژٕ دروازٕ بنٛد کرکھ، بیٚیہِ پرکھ کیٛاہ؟ بسم اللہ، رۄبہٕ سُنٛد ناو تہِ پرکھ، امہِ دروازٕ کِنۍ ہیٚکہِ نہٕ شیطان أژِتھ۔ ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وعلى آله وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله سبحانه وتعالى: يا أيها الذين آمنوا ليستأذنكم الذين ملكت أيمانكم والذين لم يبلغوا الحلم منكم ثلاث مرات من قبل صلاة الفجر، من قبل صلاة الفجر وحين تضعون ثيابكم من الظهيرة ومن بعد صلاة العشاء إلى آخر الآية. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ہر چیٖز برونٛٹھ سٲری تعریٖف، حمد، شُکُر، ثنا رب العزتس کُن، ییٚمۍ رب العزتن أسۍ وٕنکیٚنس پننِس گرس اندر أکسٕے جایہِ سمنُک توفیٖق کوٚر عطا۔ درود عظمت ٲسِن نبی آخر الزمان علیہ افضل الصلوات و تسلیم، یِمو اسہِ تانۍ اللہ تعالیٰ سٕنٛدِ طرفہٕ رۄبہٕ سُنٛد دیٖن، اللہ تعالیٰ سُنٛد نظام، رۄبہٕ سٕنٛدۍ حقوٗق تہٕ احکام اسہِ تانۍ بنفسِ نفیٖس واتنٲے۔ آیت مبارکہ یۄس خطبہ مسنونس اندر مےٚ تۄہہِ برونٛٹھ کنہِ تلاوت کٔر، رب العزت چھُ اتھ آیت مبارکس اندر فرماوان، ایمان والٮ۪ن چھُ خطاب، مگر حکم چھُ بچن تہٕ غلامن متعلق کہِ یِہنٛدٮ۪ن تُہنٛدٮ۪ن غلامن تہٕ تُہنٛدٮ۪ن بچن ہسا پزِ تۄہہِ نِش اجازت کرُن طلب ترٛیٚیہِ لٹہِ۔ اکھ چھُ رب العزت کران بیان، من قبل صلاة الفجر، صلاة الفجر برونٛٹھ۔ سٲنۍ عقل چھِ ونان، نہ، بچے امہِ وقتہٕ شۄنٛگِتھ چھِ آسان، یِم کِتھ کٔنۍ منٛگن اجازت ییٚلہِ یِمن نِندٕر آسہِ؟ بہرحال، یہِ چھُ اولیاہن زِٹھٮ۪ن حکم کہِ تِم آسن پننٮ۪ن بچن یِم آداب ہیٚچھناوان۔ گویا یِم بچہٕ گژھن صبحٕچہِ نمازِ پٮ۪ٹھ تہِ کھڑا آسٕنۍ۔ فجرٕ برونٛٹھٕے گژھن یِم کھڑا آسٕنۍ۔ اگر ژےٚ از برتٲوٕتھ اتھ معاملس منٛز غفلت، زٲنۍ زِ تیُتھ وقت واتہِ، ژٕ آسکھ أمِس بٔڑِتھ زارٕ پارٕ کران، یہِ وۄتھِ نا، مگر یہِ وۄتھِ نہٕ۔ کیازِ؟ أمِس آسہِ نہٕ یہِ عادتھٕے۔ اگرچہ یہِ مکلف چھِنہٕ وٕنہِ، یہِ سپدِ یِہنٛدِس عادتس منٛز پیوستہٕ، پگاہ گژھی نہٕ ژےٚ مُشکِل کینٛہہ، پگاہ گژھی نہٕ ژےٚ کانٛہہ تہِ پریشٲنی۔ ییٚلہِ رب العزت أکِس انسانس اولاد آسہِ عطا کران، واریاہن چیٖزن ہُنٛد چھُ خیال تھاوُن۔ گۄڈٕ گوٚو، وُنہِ آسہِ ژےٚ اولاد یتھ دُنیاہس یِنَے، ژےٚ چھُے اللہ تعالیٰ ہس لاگُن زارٕ پارٕ کرُن، رب هب لي من الصالحين۔ وُنہِ چھُنہٕ اولاد یتھ دُنیاہس آمُت، مگر ژٕ چھُکھ زارٕ پارٕ کران۔ امہِ پتہٕ کرکھ واریاہن چیٖزن ہُنٛد اہتمام۔ ییٚمہِ وقتہٕ یہِ حاصل کرنہٕ خٲطرٕ آسکھ گژھان، رب العزتس آس امہِ وقتہٕ تہِ دعا کران، اللهم جنبنا الشيطان وجنب الشيطان ما رزقتنا۔ رۄبا، اسہِ تہِ بچاو شیطان سٕنٛدِ شرٕ نِش، بیٚیہِ بچاوُن سُہ تہِ شیطان سٕنٛدِ شرٕ نِش یُتھ ژٕ اسہِ دۄن بٲژن عطا کرکھ، سُہ گوٚو اولاد۔ یہِ تہِ بچٲوزن۔ یُتھُے وۄنۍ أمِس اِنسانَس رب العزت یہِ اولاد عطا چھُ کران، اَمہِ پتہٕ چھِ کینٛہہ احکام۔ نبی آخر الزمان صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، أمِس بچس ٲسۍزیو بہتریٖن ناو کران، بہتریٖن ناوو أنٛدرٕ ناو۔ سُہ گوٚو گۄڈٕنِکِس ناوس منٛز کوٚرُکھ بیان، یُس ساروی کھۄتہٕ بہتر ناو چھُ، سُہ گوٚو عبداللہ۔ عبداللہ، اتھ اندر چھےٚ رب العزت سٕنٛز عبودیت۔ عبداللہ گوٚو رۄب سُنٛد بندٕ۔ یا تہٕ کوٚرُکھ بیان عبدالرحمان، نتہٕ گژھِ ناو کرُن عبدالرحمان۔ کینٛہن حدیث مبارکن اندر آمُت بیٛاکھ اکھ ناو تہِ، یہِ اوس اللہ تعالیٰ ہس پسند، سُہ گوٚو حارث۔ یہِ تہِ چھُ رب العزتس پسند۔ ناو تہِ آسکھ أمِس بچس رُت کران، اور اتھ سۭتۍ سۭتۍ آسکھ بیٚیہِ کیٛاہ کران؟ أميطوا عنه الأذى وأريقوا عنه الدم۔ یُس أمِس کلس پٮ۪ٹھ یہِ تکلیف تہٕ ایٖزا چھُ، یِم گٔے زرٕ۔ مُسلمان ٲسِتھ چھِ أسۍ وَنان، نہ حظ، مےٚ چھِنہ یِم ہور تھایمٕژ، مےٚ چھِنہ یِم یور تھایمٕژ۔ کر چھےٚ تھایمٕژ؟ نَیہِ ؤری ووٚن پیٖر صٲبن۔ کر تانۍ ووٚن پیٖر صٲبن؟ یا یہِ نہ چھُنہٕ أمِس کلس پٮ۪ٹھ رُت چیٖز بِچارس کینٛہہ، یا چھُ أمِس ایٖزا، تکلیف۔ توے آو حدیث مبارکس اندر بیان کرنہٕ، أميطوا عنه الأذى، أمِس ٲسۍزیو یہِ تکلیف دوٗر کران۔ یا چھِ أمِس پریشٲنی بِچارس، أتھۍ پریشٲنی اندر چھان تھاوان۔ وأريقوا عنه الدم۔ بیٚیہِ اگرے اللہ تعالیٰ ہن لڑکہٕ آسہِ سوٗزمُت زٕ کٹھ، تتھ چھِ أسۍ عقیقہ ونان۔ اگرے بچی آسہِ نے رب العزتن عطا کٔرمٕژ، أمِس آسکھ اکھ کٹھ کران۔ مگر أسۍ چھِ بدلن بدلن چیٖزن ہٕنٛدِ خٲطرٕ کران، یہِ چھُنہٕ اَسہِ یاد کینٛہہ اَمہِ وقتہٕ۔ تکالیف، پریشٲنی، یہِ چھِ مصائب، یہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ ییٚمہِ وقتہٕ أمِس کُنہِ تہِ وقتہٕ أمۍ سٕنٛدِس بچس چھُ تکلیف واتان، اَمہِ وِزِ چھُ دپان، نہ، وۄنۍ تھوٚو مےٚ کٹھ اور تہٕ یور، نہ حظ، وۄنۍ تھٲو مےٚ رتہٕ چھٔپۍ۔ یِتھ کٔنۍ راتھ تہِ عجیٖب معاملہٕ چھِ أسۍ وٕچھان۔ تٔمۍ بٔچی، ییٚمۍ وۄٹھ ٲس دِژمٕژ، وۄنۍ تھووُکھ تَتھ دٔریاوَس کَٹھ۔ دوٚپُکھ، گۄڈٕ تھاوو أسۍ رَتہٕ چھٔپہِ، پَتہٕ یی سُہ اَتھِ۔ عقاید وٕچھ کَتہِ چھِ اَسہِ۔ ژٕ وٕچھ اللہ تعالیٰ ہَس پٮ۪ٹھ کیُتھ ایٖمان چھُ اَسہِ۔ شروٗعسٕے منٛز سُدھار، پَنُن گَرٕ، گَرٕکۍ احکام، آداب، خصوٗصاً أمِس بَچہٕ سُنٛد خیال۔ امہِ پتہٕ آو مٲلِس وننہٕ، واریاہن چیٖزن ہُنٛد آس خیال تھاوان۔ یِم شیطان تہٕ یِم چیٖز أمِس بچس تکلیف واتناونٕے، تمہِ نِش آسُن یہِ دوٗر تھاوان۔ یِتھ کٔنۍ صحیح حدیث مبارکن اندر رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، اذا كان جنح الليل او امسيتم، ییٚلہِ راتٕچ یہِ انہِ گٔٹ آسہِ یِوان، ییٚلہِ تُہۍ شام ٲسِو کران، فکفوا صبیانکم، یِم پنٕنۍ بچہٕ ٲسۍزیوکھ بنٛد کران امہِ وقتہٕ۔ یِم بچہٕ پنٕنۍ گژھن نہٕ امہِ وقتہٕ یلہٕ ترٛاوٕنۍ کینٛہہ۔ سۭتۍ کوٚرُکھ بیان، فإن الشیطان ینتشر حینئذ، امہِ وقتہٕ چھِ یِم شیطان کیٛاہ؟ منتشر آسان۔ امہِ وقتہٕ ہیٚکہِ چٲنِس أمِس بچس تکلیف وٲتِتھ۔ اوے کوٚرُکھ بیان، یہِ پنُن بچہٕ گژھِ یِمو تکلیفو نِش دوٗر تھاوُن۔ خیال گژھِ امیُک آسُن۔ یُتھُے آفتاب آسہِ غروب سپدان، راتٕچ ظلام تہٕ انہِ گٔٹ آسہِ یِوان یا شام وقت آسہِ یِوان، امہِ وقتہٕ ٲسۍزیوکھ پنٕنۍ بچہٕ کیٛاہ کران؟ بنٛد ٲسۍزیوکھ کران۔ کیازِ؟ فإن الشیطان ینتشر حینئذ، امہِ وقتہٕ چھُ شیطانن ہُنٛد گِروٕ اورٕ یورٕ نژان آسان۔ فإذا ذهب ساعة من اللیل، ییٚلہِ پتہٕ کینٛہہ حصہٕ آسہِ سپدان، مراد چھُنہٕ گٲنٛٹہٕ برابر کینٛہہ، ییٚلہِ کینٛہہ وقت آسہِ سپدان امہِ راتُک، فخلوہم، پتہٕ ٲسۍزیوکھ یِم بچہِ یَلہٕ ترٛاوان۔ مگر سۭتۍ گژھِ بیٚیہِ تہِ خیال تھاوُن، واغلقوا الابواب، ییٚلہِ گرٕ آسکھ اژان، امہِ گرُک دروازٕ ٲسۍ زِ بنٛد کران۔ یہِ ٲسۍ زِ بنٛد تھاوان یہِ دروازٕ، یہِ ٲسۍ زِ نہٕ یَلہٕ تھاوان کینٛہہ۔ اور ییٚلہِ وۄنۍ یہِ دروازٕ بنٛد کرکھ، کیٛاہ ٲسۍ زِ پران؟ واذکروا اسم اللہ، اللہ تعالیٰ سُنٛد ناو ٲسۍ پٔرِتھ، بسم اللہ کٔرِتھ ٲسۍ زِ یہِ دروازٕ کیٛاہ کران؟ بنٛد کران۔ شیطانس چھُنہٕ سُہ قوتھٕے، طاقتھٕے، یتھ چیٖزس پٮ۪ٹھ اللہ تعالیٰ سُنٛد ناو پرنہٕ یی، پتہٕ ہیٚکہِ نہٕ یہِ شیطان یہِ دروازٕ مٕژرٲیِتھ کینٛہہ۔ بسم اللہ کٔرِتھ، رۄب سُنٛد ناو پٔرِتھ، یہِ دروازٕ پنُن آس بنٛد کران۔ فإن الشیطان لا یفتح بابا مغلقا۔ شیطان ہسا چھُنہٕ طاقتٕے، استطاعتٕے، سُہ کیٛاہ ہیٚکہِ بنٛد دروازٕ یَلہٕ ترٛٲوِتھ؟ ییٚلہِ ژٕ دروازٕ بنٛد کرکھ، بیٚیہِ پرکھ کیٛاہ؟ بسم اللہ، رۄب سُنٛد ناو تہِ پرکھ۔ امہِ دروازٕ کِنۍ ہیٚکہِ نہٕ شیطان أژِتھ۔ سۭتۍ کوٚر بیان نبی آخر الزمان صلی اللہ علیہ وسلم، وَأَوْقِعُوا قِرَبَكُمْ، یتھ منٛز تریش آسان چھِ، مشکیز یِم آسہٕ برونٛٹھ آسان، امیُک ٹھانڈٕ گژھِ پۄختہٕ بنٛد ژھٕنُن کٔرِتھ۔ امیُک ٹھانڈٕ گژھِ بنٛد کرُن، نہٕ ٹھانڈٕ ٲسِو یَلہٕ اَتھ تھاوان۔ امہِ سۭتۍ تہِ واتنایہِ تۄہہِ تکلیف کُس؟ شیطان۔ سۭتۍ کوٚرُکھ بیان، "واذکروا اسم اللہ علیہ"، اتھ پٮ۪ٹھ تہِ گژھِ بسم اللہ پرُن۔ بسم اللہ کٔرِتھ گژھِ یہِ ٹھانڈٕ کیٛاہ ژھٕنُن؟ بنٛد کٔرِتھ۔ "وخمروا آنیتکم"، بیٚیہِ گژھن پنٕنۍ بانہٕ تہِ کیٛاہ؟ تتھ گژھِ پٮ۪ٹھٕ تھاوُن بیٛاکھ بانہٕ، تتھ گژھِ ٹھانڈٕ تھاوُن۔ یہِ نہٕ یَلَے بانہٕ ٲسِو تھاوان، بانن گژھِ تھاوُن پٮ۪ٹھٕ ٹھانڈٕ۔ "واذکروا اسم اللہ علیہ"، بیٚیہِ گژھِ اللہ تعالیٰ سُنٛد ناو تتھ پٮ۪ٹھ تہِ پرُن۔ "ولو ان تعرضوا علیہا شیئا"، اگر تُہۍ تتھ بانس پٮ۪ٹھ معموٗلی چیٖز تہِ ٲسِو تھاوان، لوٗرٕے نہٕ صحیح، شیطان چھُ فیل، سُہ ہیٚکہِ نہٕ امہِ سۭتۍ تہِ تۄہہِ تکلیف واتنٲیِتھ کینٛہہ۔ یہِ چھےٚ حکمت یِمن چیٖزن منٛز۔ اتھ منٛز چھِ بندن ہٕنٛز مصلحت، فٲیدٕ، یِم زن مقاصد شریعہ چھِ، شریعتٕکۍ مقصد بوٚڑ چھُ تتھ منٛز یی آسان، اتھ اندر چھُ یِوان خیال تھاونہٕ کمیُک؟ بندن ہٕنٛدٮ۪ن مصلحتن ہُنٛد۔ یتھ اندر بندن، اللہ تعالیٰ سٕنٛدِس مخلوقس فٲیدٕ آسہِ، زیادٕ پہم چھُ تمیُک اہتمام یہِ آسان۔ اللہ تعالیٰ ہن کوٚر شراب حرام۔ یِمن اصوٗلِ فقہ سۭتۍ تعلق آسہِ، تِم چھِ دپان اتھ منٛز چھِ علت اسکار، اتھ منٛز چھُ نشہٕ۔ مگر مقاصدِ شریعت کُن ییٚلہِ وٕچھو، تِم دپان یہِ چھُ حرام، امہِ سۭتۍ چھِ عقل زٲیِل گژھان انسان۔ یہِ چھُ امہِ سۭتۍ حیوان بنان، یِتھ کٔنۍ أسۍ وٕچھ پٔتمٮ۪ن دۄہن۔ یِم تیٖتۍ قتل ٲسۍ کٔرمٕتۍ، واللہ اعلم کیٛاہ اوسُن کوٚرمُت۔ امہِ سۭتۍ چھَنہٕ تُہٕنٛز عقل ڈنجہِ روزان کینٛہہ۔ مقاصدِ شریعہ، ہر کانٛہہ چیٖز آو نہٕ یوں ہی بیان کرنہٕ کینٛہہ۔ اتھ منٛز چھُ بندن ہٕنٛدٮ۪ن مصلحتن ہُنٛد خیال، اتھ منٛز چھُ بندن ہٕنٛدِ فٲیدُک خیال تھوٚومُت شریعتن۔ گویا ییٚلہِ ژٕ یِم کامہِ کرکھ، امہِ سۭتۍ واتنایہِ نہٕ ژےٚ شیطان نۄقصان تہٕ پریشٲنی کینٛہہ۔ بیٚیہِ زِ سۭتۍ بیٛاکھ چیٖز کران، "وَأَطْفِئُوا مَصَابِيحَكُمْ"۔ چاہے أزکِس معنس منٛز ونو أسۍ اتھ پاور، بتہِ، نار۔ برونٛٹھ ٲسۍ آسان چھتہٕ گیٖر، یا برونٛٹھ ٲس آسان تِم بتہِ، یِم گژھن کیٛاہ؟ یِم گژھن بنٛد کرنہٕ۔ کمہِ وقتہٕ؟ ییٚمہِ وقتہٕ تُہۍ شۄنٛگان ٲسِو۔ آز تہِ وٕچھِو تُہۍ، سردی ہُنٛد چھُ موسم، لُکھ چھِ اہتمام کران گرمی ہُنٛد۔ واریاہ حٲدثہٕ وٕچھ اَسہِ پتھ کُن، نِندٕر چھےٚ پٮ۪وان، چاہے گیسہٕ بُخٲرۍ چھِ آسان، چاہے بدل کیٛاہ چھُ آسان، پتہٕ وٕچھِو حٲدثہٕ کۭتیاہ چھِ گژھان۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، "فإنما هذه عدو لكم"، یہِ نار چھُ تُہُنٛد دُشمن، یا واتنایہِ چٲنِس گرس تکلیف۔ شیطان سُنٛد غرضٕے چھُ، کُنہِ تہِ کِنۍ چھُ یہِ موقعہٕ وٕچھان ژےٚ نۄقصان واتناونُک، مگر أمِس مہٕ دِ کانٛہہ موقعہٕ، کٕہٕنۍ موقعے مہٕ تھاو أمِس شیطانس۔ خصوٗصاً یِمن بچن چھُنہٕ تیوٗت فہم آسان کینٛہہ۔ ساروی کھۄتہٕ زیادٕ چھُ یہِ شیطان کوٗشِش کران، یہِ چھُ أمِس بچس نۄقصان واتناونٕچ کوٗشِش کران۔ خیال تھاو، ژٕ ہا چھُکھ پانہٕ تہِ اَمیُک شِکار۔ ییٚلہِ ژےٚ بچس ناو چھُے آسان کرُن، ژٕ ہا چھُکھ گۄڈَے پیٖر صٲبس گژھان۔ بہٕ کیٛاہ حظ ناو؟ سُہ چھُ وَنان، "وَن سا مٲلِس کیٛاہ چھُس ناو، وَن سا ماجہِ کیٛاہ چھُس ناو، وَن سا أمِس ما چھُ اَمہِ برونٛٹھ کانٛہہ بیٚیہِ بوے بیٚنہِ، تٔمِس کیٛاہ چھُ ناو؟" پَتہٕ چھُ ستارٕ باغے سُہ رَلاوان، ایسٹرالجِک اعتبار، پَتہٕ چھُے تورٕ سُہ ناو دِوان، گۄڈٕ چھُے فیٖس ہٮ۪وان۔ بیٚیہِ چھےٚ نہٕ ژےٚ خبرٕے توحیٖد اعتبار کوٚت چھُکھ ژٕ واتان۔ پَتہٕ ییٚلہِ تَتہِ ناو تہِ چھُ یِوان، سُہ تہِ چھُ عجیٖب، تٔمِس چھُنہٕ پیٖرَس پانہٕ تہِ آسان پَیی اَمیُک مطلب کیٛاہ گوٚو۔ اَسہِ اوس کِندی صٲب اَکہِ دۄہ وَنان، دوٚپُن، أکۍ اوس أکِس کوٚرمُت ناو نباہ۔ نباہ چھِ وَنان عربی زبٲنۍ منٛز کتے کا بھونکنا۔ تٔمِس اوس باسیومُت چھُ شاید خوٗبصوٗرت ناو، دے ناو دٲرِتھ۔ مےٚ آو اَکہِ دۄہ دُکانَس پٮ۪ٹھ شخص اَکھ برونٛٹھ، مےٚ اوس مدیٖنہ شریٖف گژھنَے۔ دوٚپُن، مےٚ حظ چھُ بَچَس کوٚرمُت ناو جِدال۔ دوٚپمَس، اَدٕ وۄنۍ؟ دوٚپُن، کانٛہہ شیٖشہ تھوٚو نہٕ أمۍ۔ دوٚپُن، یہِ حظ چھُنہٕ ترٛاوٲنی کٲنٛسہِ۔ مےٚ دوٚپ، ہتا أمِس ڈال ناو یارٕ، جِدال ہا گوٚو۔ کٲشِر پٲٹھۍ تہِ چھِنہ أسۍ وَنان جدال۔ دوٚپُن، جِدال ہا گوٚو لڑایہِ گوٚر۔ یہِ کیٛاہ ناوا چھُتھ ژےٚ أمِس کوٚرمُت؟ ناو کر تبدیٖل أمۍ سُنٛد، أمِس تھاو سُہ ناو یَتھ رُت مطلب آسہِ۔ بہتر گٔیو یَتھ عبد سۭتۍ آسہِ۔ مےٚ چھُ دوستن أکۍ بچس کوٚرمُت ناو عبدالقوی، عبدالقدوس۔ الحمدللہ، دوٗرِ چھُ باسان، نہ، یہِ گژھِ موحد آسُن۔ اللہ تعالیٰ بنٲینکھ موحد۔ ناو گژھِ أمِس بچس رُت آسُن۔ شیطانہ کری ژےٚ کُنہِ تہِ پٲٹھۍ کوٗشِش، کیازِ چٲنۍ اصل کمٲے چھےٚ یہِ بچہِ۔ أمِس پٮ۪ٹھ چھُ شیطان بالکل اتھٕ تراوان۔ ژٕ گژھکھ باخبر پانہٕ آسُن یِمو چیٖزو نِش۔ چھُ غفلتُک شِکار۔ معموٗلی گوٚو بچہِ بٮ۪مار، گوکھ پیرس۔ سُہ چھُ دپان، کوٚر اَن، یہِ گژھِ آسُن گُرۍ نالُک۔ گُرۍ نالس چھُ کوٚر انان بنٲیِتھ، پتہٕ چھُکھ أمِس بچس تراوان۔ سُہ چھُ آسان ترٛامُت، ترٛاموٕکِس چھُ گۄڈَے منع۔ پتہٕ بچہِ، ژےٚ چھے گژھان شاید راے، امہِ سۭتۍ ما گژھِ یہِ مرض أمِس دوٗر۔ یہِ میون بچہِ ما بلہِ امہِ سۭتۍ؟ بلکہ رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان تٔمِس شخصس، فرمووُس، أمِس ژھُن کٔڑِتھ یہِ۔ دوٚپُس، أمِس حظ، یہِ حظ چھُ بٮ۪مار، أمِس حظ چھِ واہِنہ بٮ۪مٲرۍ، یہِ حظ چھُ کمزور گژھان۔ شخصس کوٚرُکھ بیان، "انزعها فإن فيها زيادة المرض"، أمِس ژھٕن یہِ کٔڑِتھ ؤلۍ ؤلۍ، نتہٕ گژھِ یہِ شخص، امہِ سۭتۍ گژھِ یہِ زیادَے بٮ۪مار۔ سُہ علاج چھِ أسۍ پننٮ۪ن بچن کران۔ ژے موحد چھُکھ، ژے رُت چھُکھ اللہ تعالیٰ ہن کوٚرمُت۔ پانے کر اہتمام، پانے دِ أمِس بچس پھۄکھ، کانٛہہ حرج چھُنہٕ۔ ژٕ گژھکھ پانہٕ یِمن چیٖزن ہُنٛد دھیان تھاون وول انسان آسُن۔ حدیث مبارکن اندر آمُت، من قال، ییٚمۍ شخصن ووٚن یا پوٚر، صباح كل يوم ومساء كل ليلة، ییٚمۍ ہر دۄہ صبح یا ہر شامس پوٚر، کٔژِ کٔژِ لٹہِ کوٚرُکھ بیان؟ ثلاثا ثلاثا، ترٛیٚیہِ ترٛیٚیہِ لٹہِ۔ کیٛاہ پوٚرُن؟ بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم۔ ییٚمۍ شخصن یِم کلمات دۄہرٲے، لم يضره شيء، کانٛہہ چیٖز واتنایہِ نہٕ أمِس تکلیف۔ پر پننِس بچس، پر پانس، ژےٚ کتھ چھُے پیٖر کھڑا کرُن؟ ییٚمۍ ترٛیٚیہِ ترٛیٚیہِ لٹہِ پوٚر کیٛاہ؟ بسم الله الذي لا يضر مع اسمه شيء۔ بسم الله الذي، تٔمۍ سٕنٛدِ نامہٕ سۭتۍ، لا يضر مع اسمه شيء، تٔمۍ سٕنٛدِ ناوٕ سۭتۍ چھُنہٕ کانٛہہ چیٖز تکلیف واتناوان۔ بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء۔ نہ آسمانس منٛز، نہ زٔمیٖنس منٛز۔ وهو السميع العليم۔ سُہ چھُ زانن وول، سُہ چھُ سمیع، سُہ چھُ بوزن وول۔ لم يضره شيء، کانٛہہ چیٖز واتنایہِ نہٕ چٲنِس أمِس بچس تکلیٖف۔ کٕہٕنۍ چیٖزٕے واتنایہِ نہٕ أمِس بچس تکلیٖف اَمہِ سۭتۍ۔ خصوٗصاً یُس یہِ راتُک معاملہٕ چھُ، یُس یہِ شامُک معاملہٕ چھُ، اَمہِ وِزِ چھِ شیطان انتشٲری حالاتن منٛز آسان۔ کیٛازِ راتس منٛز چھِ أمِس شیطانس تھوڑا قوت یِوان۔ یہِ چھُ وٕچھنہٕ آمُت، یہِ چھُ تجرُبہٕ۔ حدیث مبارکن اندر آمُت، احترق بيت بالمدينة، مدینہ شریفس اندر ہیوٚتُن گرس أکِس نار۔ رسول اللہ صلی اللہ علیہ وسلم چھُ حیات مبارکسٕے اندر، فحدث بشأنهم، ییٚلہِ یہِ قصہ آو بیان کرنہٕ، رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، إن هذه النار إنما هي عدو لكم، یہِ نار حض چھُ تُہُنٛد دُشمن۔ یہِ نار چھُ واقعی تُہُنٛد دُشمن۔ فإذا نمتم فأطفئوها۔ ییٚلہِ تُہۍ شۄنٛگان ٲسِو، تیٚلہِ ٲسِو یہِ نار ژھیوراوان، یہِ ٲسِو گۄڈٕ بنٛد کران۔ اور اتھ سۭتۍ سۭتۍ بیٚکِس حدیث مبارکس اندر آمُت، لا ترسلوا فواشيكم، پنُن مال مہٕ ٲسِو سوزان۔ خصوٗصاً چھِ علماء عظام کران بیان، اتھ منٛز ہسا یی ریوڑ۔ اتھ منٛز ییٚمِس گٲوٕ آسن، ییٚمِس کٹھ آسن، ییٚمِس یُتھ ہیوٗ مال آسہِ، أمِس نہ سا پزِ نہٕ یہِ، اذا غابت الشمس، ییٚلہِ آفتاب آسہِ غروٗب گژھان، امہِ وقتہٕ پزِ نہٕ أمِس یہِ اورٕ یورٕ سوزُن۔ کٹھ تہِ چھُ آسان کٲنٛسہِ، جب تہِ چھُ آسان، یُس پھٔہلِتھ مال آسہِ، سُہ چھُ تتھ متعلق آمُت۔ وصبيانكم، بیٚیہِ گژھن نہٕ پنٕنۍ بچہِ تہِ امہِ وقتہٕ اورٕ یورٕ سوزٕنۍ کینٛہہ۔ حتى تذهب فحمة العشاء، ییٖتِس کالس نہٕ عشاہُک یہِ ظلام، یہِ تاریٖکی، یہِ کرٛیٚہنیور ژلان آسہِ، تیٖتِس کالس نہ ٲسۍزیوکھ بچہِ سوزان اورٕ یورٕ، نہ ٲسۍزیو پنُن مال سوزان اورٕ یورٕ۔ کیٛازِ شیطان چھُ امہِ وقتہٕ کوٗشش کران کیٛاہ؟ فإن الشيطان تنبعث إذا غابت الشمس۔ ییٚلہِ آفتاب غروٗب چھُ گژھان، امہِ وقتہٕ شیطان یِوان سوزنہٕ، حتى تذهب فحمة العشاء، ییٖتِس کالس یہِ عشاہُک کرٛیٚہنیار تہٕ تاریٖکی ژلان۔ ییٖتِس کالس چھُ شیطان زبردست کوٗشش کران ژےٚ نۄقصان واتناونُک، ژےٚ تکلیف واتناونُک، خصوٗصاً چٲنِس بچس۔ لہذا یِمو چیٖزو نِش چھُ بالکل احتیاط کرُن۔ یِتھَے کٔنۍ بیٚکِس حدیث مبارکس اندر تہِ نبی آخر الزمان صلی اللہ علیہ وسلم آداب، ییٚمہِ سۭتۍ واقعی چٲنِس أمِس بچس کیٛاہ رٕژ تربیت سپدِ، بہتریٖن تربیت سپدِ۔ ییٚلہِ ژٕ پانہٕ گرٕ آسکھ اژان، ژٕ ٲسۍ زِ اہتمام کران سلامہِ ہُنٛد۔ ژٕ ٲسۍ زِ گۄڈٕ سلام کران۔ فَإِذَا دَخَلْتُمْ بُيُوتًا، ییٚلہِ گرٕ ٲسِو دٲخل گژھان، فَسَلِّمُوا عَلَىٰ أَنفُسِكُمْ۔ اگر تُہۍ ژٔری تہِ ٲسِو، اَتہِ آسی نہٕ کانٛہہ، توتہِ ٲسۍزیو تُہۍ سلام کران۔ ژےٚ نہ چھے نہٕ خبر، یا چھُ دعا، یا چھُ چانہِ اہل و عیال خٲطرٕ دعا۔ علماء اسلام کران بیان، السلام من اسماء اللہ، یہِ سلام چھُ رۄب سٕنٛدِ اسمہٕ أنٛدرٕ، اسماء أنٛدرٕ۔ امیُک معنی چھِ سلامتی۔ پننِسٕے عیالس چھُکھ ژٕ سلام کران، مطلب رب العزت تھٲینو سارنٕے سلامتی منٛز۔ یہِ چھُکھ ژٕ پننِس عیالس دعا کران۔ اور بیٚیہِ طرفہٕ چھُ یہِ پیغام تہِ، محبتُک پیغام۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان زٕ نفر۔ جٲیزٕے چھُنہٕ کہِ اکھ انسان آسہِ پننِس بٲیِس سۭتۍ کتھ تراوان ترٛیٚیو دۄہو علاوٕ۔ مگر یہِ تہِ گژھِ یاد تھاوُن، یہِ چھُ دُنیٲیی معاملہٕ۔ اگرے کُنہِ دُنیٲیی معاملس منٛز مُژُکری گژھِ پننِس بٲیِس سۭتۍ، ہتک گژھِ پننِس بٲے سُنٛد، ترٛٮ۪ن دۄہن تام چھُے ژےٚ اجازت، مگر یہِ چھُ دُنیٲیی معاملہٕ۔ دیٖنی معاملس منٛز چھُنہٕ حد کینٛہہ۔ دیٖنی معاملس منٛز ہٮ۪ککھ ژٕ مٔنٛزۍ ؤریس تہِ کتھ ترٲوِتھ، یُتھ حاجت آسہِ۔ ژےٚ چھُے پنُن یار، پنُن دوست کتھ منٛز؟ معصیتس منٛز۔ ژےٚ کٔرِتھ نصیحتٕکۍ سٲری اسباب اختیار، مگر أمۍ مون نہٕ۔ أمۍ مٲنی نہٕ چٲنۍ کتھ۔ علماء اسلام کران بیان، أمِس شخصس چھُ اجازت، ییٖتِس کالس نہٕ یہِ امہِ گۄناہ نِش باز یی، یہِ معصیت ترٛایہِ، بقدر الحاجہ ہیٚکہِ یہِ اکھ انسان أمِس سۭتۍ کتھ تیٖتِس کالس ترٛٲیِتھ۔ البتہ دُنیٲیی معاملن منٛز چھُنہٕ یہِ اجازت۔ مگر ییٚتہِ چھِ عجیٖب کتھ، ییٚتہِ چھُ دُنیٲیی معاملنٕے پٮ۪ٹھ ژھٮ۪نان۔ دیٖنی معاملہٕ اگرے آسہِ، تتھ منٛز چھِ أسۍ کُنی آسان۔ اگرے یہِ بالکل کیٛاہ اللہ تعالیٰ ہس اورُک یورُک تہِ ونن وول آسہِ۔ بہرحال، تِمو ساروٕے چیٖزو نِش چھُ منع کوٚرمُت شریعتن، یِم ژےٚ تکلیٖفٕکۍ بٲعث بننے۔ مثلاً، اکوے کھۄر بوٗٹھ لاگنس، یِتھے کٔنۍ پکنس، یہِ چھُ منع شریعتس منٛز۔ امہِ سۭتۍ وٲتی ژےٚ جسمس تکلیٖف، امہِ وقتہٕ وٲتی ژےٚ پانس تکلیٖف، ژےٚ روٗزی نہٕ بیلنسٕے۔ یِتھے کٔنۍ مشکہِ منٛز چھِ تریش، ژےٚ لوگُتھ ٲس تہٕ لٲجِتھ یِتھے کٔنۍ تریش چیٚنۍ۔ یا ہیٚرِ چھُ آب وسان، یِتھے کٔنۍ لوگُتھ ٲس تہٕ چھُکھ چٮ۪وان۔ مُمکِن چھُ اتھ منٛز آسہِ زہریلا کانٛہہ جانور تہِ۔ مُمکِن چھُ اتھ منٛز آسہِ سُہ چیٖز یُس ژےٚ تکلیٖف واتنٲیی۔ یِتھے کٔنۍ ییٚلہِ پلو آسہِ انسان لاگان، یہِ آسہِ لاگان دٕنِتھ، مُمکِن چھُ اتھ منٛز ہیٚکہِ کانٛہہ سُہ چیٖزا ٲسِتھ، ییٚمہِ سۭتۍ ژےٚ تکلیٖف وٲتی، ییٚمہِ سۭتۍ ژےٚ پریشٲنی وٲتی۔ کُنُے زوٚن گژھِ نہٕ سفر کرُن، منع کوٚر رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، الراکب شیطان، کُنُے زوٚن سفر کرن وول چھُ شیطان۔ والراکب شیطانان، زٕ کُنی زٔنۍ سفر کرن وٲلۍ تہِ شیطان۔ والثلاثة رکب، قٲفلہٕ گوٚو ترٛٮ۪ن ہُنٛد۔ علماء اسلام کران بیان، فرماوان، یِم چھِ تِم وتہٕ، یِمن وتن ہٕنٛز انسانس خبر آسہِ، اتہِ واتہِ مےٚ تکلیٖف، اتہِ واتہِ مےٚ پریشٲنی، یِمن وتن ہُنٛد سفر پزٮ۪س نہٕ کرُن، کُنُے زوٚن پزٮ۪س نہٕ کرُن۔ آ، اگرے قٲفلہٕ آسہِ، کانٛہہ حرج چھُنہٕ۔ یِتھے کٔنۍ بیٚکِس حدیث مبارکس اندر آمُت، لا ینامن احدکم وحدہ، یہِ نہٕ تۄہہِ اندر کانٛہہ آسہِ کُنُے زوٚن شۄنٛگان کُنہِ مکانس منٛز، کُنُے زوٚن گژھِ نہٕ شۄنٛگُن۔ کیازِ مُمکِن چھُ ژےٚ ہیٚکہِ تکلیٖف وٲتِتھ، ژٕ ہیٚککھ پریشٲنین ہُنٛد شِکار سپدِتھ۔ یِمو چیٖزو نِش کوٚر منع نبی آخر الزمان صلی اللہ علیہ وسلم۔ آ، وۄنۍ اگرے گرس زٕ ژور پانٛژھ کُٹھۍ آسن، الگ الگ شۄنٛگن، کانٛہہ حرج چھُنہٕ۔ گرس منٛز گژھِ نہٕ کانٛہہ انسان کُنُے زوٚن شۄنٛگُن کینٛہہ۔ اتھ کوٚر منع پیغمبر کریم صلی اللہ علیہ وعلیٰ آلہ وسلم۔ مگر بہٕ اوسُس عرض کران، خصوصاً بچہِ، ژےٚ پزی زبردست خیال پننِس بچہِ سُنٛد تھاوُن۔ اکہِ طرفہٕ گژھکھ ژٕ رفیٖق تہِ آسُن أمِس پننِس بچہِ سُنٛد۔ ژےٚ گژھی زبردست محبت أمِس پننِس بچس سۭتۍ آسُن، سُہ چھُ آسٲنی۔ سنگ دل گژھِ نہٕ انسان آسُن، انسان گژھِ نرم دل آسُن۔ نبی کریم صلی اللہ علیہ وسلمو کوٚر بیان، فرموو، من لم یرحم صغیرنا، ییٚمۍ نہٕ لۄکٹِس پٮ۪ٹھ شفقت کٔر، ولم یوقر کبیرنا، ییٚمۍ شخصن نہٕ بٔڑِس عزت کوٚر، فلیس منا، فرمووُکھ، یِم چھِنہٕ مےٚ منٛز کینٛہہ۔ من لم یرحم صغیرنا، گۄڈٕ چھُ زِٹھسٕے لۄکٹِس شفقت کرٕنۍ۔ یِتھ کٔنۍ شفقت اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ واضح حدیث مبارکن اندر آمُت، کان النبی صلی اللہ علیہ وسلم ارحم الناس بالصبیان، بچن سۭتۍ ٲسۍ ساروی کھۄتہٕ رحم دل پیغمبر کریم صلی اللہ علیہ وسلم، ساروی کھۄتہٕ رحم دل۔ مسجد منٛز گوٚو ژےٚ مٔنٛزۍ شور، ژٕ چھُکھ أمِس نرِ کران تھپھ تہٕ نیٚبرٕ کنہِ ترٛاوان گیٹس پٮ۪ٹھ۔ مٔنٛزۍ چھُے گۄڈٕنِکِس صفس یہِ بچہٕ آسان، أمِس چھُکھ نرِ کران، وۄتھ سا دوٚیمِس صفس۔ یہِ حق کٔمۍ دیُتنَے ژےٚ؟ أمۍ بِچارن ہے جاے چھےٚ گۄڈَے رٔٹمٕژ، ژٕ ما چھُکھ أمۍ سُنٛد حق کھٮ۪وان؟ ژٕ ما چھان یہِ مجبوٗر کران کہِ ژےٚ چھُے نہٕ مسجدِ اژنُے؟ پزِ نہٕ یہِ کرُن۔ کُنہِ مسجد چھُ انتظامیہ تیُتھ آسان، نہ بچن بین یور، فرش گژھِ خراب، نہ یور نہٕ۔ مےٚ ؤنۍتو، ییٚلہِ نہٕ بچہٕ مسجد آسہِ، یہِ اژِ پتہٕ بٔڑِتھ؟ نہ۔ یِمن چیٖزن ہُنٛد گژھِ زبردست خیال آسُن۔ نبی کریم صلی اللہ علیہ وسلم متعلق آمُت، کہِ كان النبي صلى الله عليه وسلم أرحم الناس بالصبيان، بچن سۭتۍ ٲسۍ ساروی کھۄتہٕ رحم دِل آسان۔ والعيال، بیٚیہِ ٲسۍ پننِس عیالس سۭتۍ تہِ رحم دِل۔ نبی آخر الزمان صلی اللہ علیہ وسلم ساروی کھۄتہٕ رحم دِل۔ انسان گژھِ ہمیشہِ نرم آسُن۔ بہٕ چھُس ہمیشہِ ونان، ان اللہ رفیق یحب الرفق۔ اللہ تعالیٰ چھُ نرم، نرمی چھُ پسند کران۔ اور یُس شخص اللہ تعالیٰ ہن امہِ نرمی نِش محروم کوٚر، من یحرم الرفق یحرم الخیر کلہ، یہِ شخص چھُ ہر کُنہِ خٲر نِش محروم آسان، ییٚمِس منٛز نہٕ یہِ نرمی چھِ آسان کینٛہہ۔ نہ، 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 بہٕ ما زانَے۔ أڑۍ چھِ وَنان، بالکل تِمَن باسان شاید أسۍ چھِ پننہِ پانٕکۍ تعریٖف کران۔ نہ، نہ، بہٕ زانہٕ نہٕ شُرٮ۪ن سۭتۍ کَتھ کَرٕنۍ۔ أمِس باسان شاید بہٕ چھُس کران تعریٖف پننِس پانَس۔ ہتا ژٕ ہا چھُکھ شریعتس برونٛٹھ کَنہِ پننِس عزتس ملیا میٹ کران پانہٕ۔ ژٕ کٕم کَتھٕ چھُکھ یہِ کران؟ ژےٚ گژھی أمِس بچس سۭتۍ زبردست محبت آسُن۔ یوٗت محبت اوس بچن سۭتۍ رسول اللہ صلی اللہ علیہ وعلیٰ آلہ وسلم۔ کوتاہ محبت۔ اکھ یتیٖم بچہِ۔ گۄڈٕ تٔر نہٕ یہِ ٹٔرم اَسہِ ییٚتہِ فِکرِ کینٛہہ، أسۍ کٔمِس چھِ ییٚتہِ یتیٖم وَنان۔ سانہِ محلہٕ گُزریو أکِس والد۔ ییٚمِس والد گُزریو، أمِس چھُ اللہ تعالیٰ نیٚچوٗ سوٗزمُت، تٔمِس تہِ چھِ اولاد۔ أمِس چھُ دوٗرِ یِوان شخص اکھ، یُس نالہٕ موت کران، ہے، آز ہا گوٚکھ میانہِ بایا یتیٖم۔ نہ، أمِس چھِنہٕ یتیٖم وَنان۔ یتیٖم گوٚو سُہ لۄکُٹ یُس نہٕ وُنہِ بالغ آسہِ، أمِس گُزرِ مول، یہِ گوٚو یتیٖم۔ ییٚتہِ چھِ ٹٔرم اَسہِ تھٲومٕژ یہِ سٲرسٕے، چھِنہٕ حظ؟ یتیٖم گوٚو سُے لۄکُٹ یہِ بچہِ، أمِس بچس چھُ ناو آسان، یُس معروف أکِس حدیثُک راوی تہِ چھُ پانے یہِ بچہِ۔ ناو چھُ أمِس بچس آسان عمرو بن ابی سلمہ رضی اللہ عنہ۔ عمرو، امام بخاری، امام مسلم، دۄنوٕنی کتابن اندر معروف اکھ حدیث مبارک۔ یہِ چھُ پانے کران روایت، دپان، "كنت غلاما"، بہٕ اوسُس بچہِ۔ غلامُک اطلاق چھُ گژھان، یہِ چھُنہٕ کٲشُر غلام کینٛہہ، اردو غلام کینٛہہ، بلکہِ چھُ عربی زبٲنۍ ہُنٛد غلام۔ عربی زبٲنۍ منٛز چھُ غلام ونان تٔمِس بچس، ییٖتِس کالس یہِ بالغ سپدِ۔ بالغ سپدیو، پتہٕ ونو نہٕ أمِس بچس غلام۔ گوٚو، زٮ۪نہٕ پٮ۪ٹھٕ ییٖتِس کالس یہِ بالغ سپدِ، عرب چھِ تٔمۍ سٕنٛدِ خٲطرٕ استعمال کران غلام۔ یا غلام۔ دپان، "كنت غلاما في حجر رسول الله صلى الله عليه وسلم"۔ بہٕ اوسُس لۄکُٹ بچہِ نبی کریم صلی اللہ علیہ وسلم ہٕنٛزِ کھۄنہِ منٛز۔ یہِ یتیٖم بچہِ چھُ پانے کران بیان، بہٕ اوسُس یتیٖم مگر کھۄنہِ منٛز اوسُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ "وكان يدي تطيش في صفحة"۔ میون اتھٕ اوس پلیٹ کھٮ۪نُک برونٛٹھ کنہِ۔ اتھ کھٮ۪نہٕ کِس پلیٹس منٛز اوس یہِ میون اتھٕ اورٕ یورٕ گژھان۔ أکِس جایہِ اوس نہٕ یہِ اتھٕ روزان، یہِ اوس اورٕ یورٕ گژھان۔ فقال لي رسول الله صلى الله عليه وسلم، بچہِ، یتیٖم، آز اگر ژٕ یِم کتھٕ بچس ونکھ، دپان، "ہتا وَلہٕ، یہِ گوٚو اُکنُے پہم، وُنہِ کتہِ ترنَے أمِس یِم کتھٕ فِکرِ؟" ہے، پیغمبر صٲب حظ لۄکٹِس بچس توحیٖد ہیٚچھناوان۔ عبداللہ بن عباس صٲبس ونان، "يا غلام، إني أعلمك كلمات"، بہٕ ما ہیٚچھناوتھ ژےٚ کینٛہہ کلمات؟ "احفظ الله يحفظك"۔ بٔڑ کتھ، "احفظ الله يحفظك"۔ رۄبہٕ سٕنٛز کرو حفاظت، رۄبہ کرِ چٲنۍ حفاظت۔ اگرے آز ژٕ یہِ بچس ونکھ کتھ، أمِسٕے بچہِ سٕنٛز موج ؤتھی، "ہے، ژےٚ ما چھی ڈٔلمٕتۍ؟ ژٕ کم کتھٕ کران أمِس؟ أمِس کتہِ ترن فکرِ؟" یِم کتھٕ بچن سۭتۍ کران نبی آخر الزمان صلی اللہ علیہ وسلم، تاکہ یِمن گژھِ زان کائنات کِس رۄبس سۭتۍ۔ یِم زانن اللہ تعالیٰ سُنٛد دیٖن۔ یِتھ کٔنۍ یہِ بچہٕ اوس کھۄنہِ منٛز پیغمبر کریم صلی اللہ علیہ وسلم، برونٛٹھ کنہِ اوس کھٮ۪نُک اکھ بانہٕ اکھ، اتھ منٛز اوس مےٚ اتھٕ اورٕ یورٕ اورٕ یورٕ گژھان۔ مےٚ کوٚر بیان نبی کریم صلی اللہ علیہ وسلم، "يا غلام سم الله"، اے بچے، پر بسم اللہ، بسم اللہ پر، "وكل بيمينك"، بیٚیہِ لاگ کھیوٚن دٔچھنہِ اتھٕ۔ "وكل مما يليك"، بیٚیہِ کر شروع تمہِ کھٮ۪نہٕ پٮ۪ٹھ یُس برونٛٹھ کنہِ چھُے۔ اورٕ یورٕ مہٕ دِ تھپہٕ، برونٛٹھ کنہِ۔ کھٮ۪نٕکۍ آداب بچن ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ کِس رِوایتس اندر آمُت، کھۄنہِ اندر اوس سُہ، یہِ اوس ہیوٚر کُن بِہِتھ۔ أمِس بچس کوٚر بیان نبی آخر زمان صلی اللہ علیہ وسلم، "ادن یا بنی"، اے میرے بیٹے، نزدیک آو، ادن، اے ول سا قریب۔ فسم اللہ، پر سا بسم اللہ۔ وکل بیمینک، بیٚیہِ کھےٚ سا دٔچھنہِ اتھٕ۔ وکل مما یلیک، بیٚیہِ یُس برونٛٹھ کنی کھٮ۪ن چھُے، گۄڈٕ کر یِہوٚے تناول۔ بچس آداب ہیٚچھناوان۔ یِتھَے کٔنۍ یُس بچہٕ أسۍ شروٗعس منٛز یِم آداب ہیٚچھناوون، حقیٖقت چھےٚ یہِ زِ کہِ بٔڑِتھ تام روزنا یِم چیٖز أمِس یاد۔ یِتھ کٔنۍ بیٚکِس حدیث مبارکس منٛز تہِ نبی کریم صلی اللہ علیہ وسلمو کوٚر بیان، یتھ معروف راوی عبداللہ بن عمر رضی اللہ تعالیٰ عنہما راوی چھُ، کہ رسول کریم صلی اللہ علیہ وسلمو کوٚر بیان، "مروا اولادکم بالصلاۃ"، پننٮ۪ن بچن ٲسۍزیو نمازِ ہُنٛد حکم کران۔ اولادن پننٮ۪ن، بچن پننٮ۪ن، بیٚکِس آمُت صبیانکم، یِمن ٲسۍزیو نمازِ ہُنٛد حکم کران، وهم ابناء سبع سنین، ییٚمہِ وقتہٕ تِم 7 وٕہٕرۍ آسن، یِمن ٲسۍزیو کران نمازِ ہُنٛد حکم۔ یِمن ٲسۍزیو ونان نماز پٔرِو۔ واضربوهم علیہا وهم ابناء 10 سنین، یِمن دِیِو چوب ییٚمہِ وقتہٕ یِم 10 وٕہٕرۍ واتن۔ وفرقوا بینهم فی المضاجع، بیٚیہِ کٔرِو یِہُنٛد بستر تہِ الگ۔ کیٛاہ چھُ یہِ آداب ہیٚچھناوان نبی آخر الزمان صلی اللہ علیہ وسلم؟ اَکہِ طرفہٕ دوٚپُن، ہے، بچس سۭتۍ گٔے نرمی، رٕژر، خٲر، مگر ییٚمہِ وقتہٕ ضروٗرت پیٚیہِ، تَمہِ وقتہٕ چھُ ژےٚ أمِس بچس لایُن تہِ۔ مگر ضروٗرت کہِ وقتہٕ دۄہے تھاوکھ ژٕ أتھۍ پٮ۪ٹھ، یہِ چھُنہٕ۔ تاکہِ أمۍ سٕنٛدِ ترغیٖب خٲطرٕ یہِ کھوژِ اَتھ چیٖزس، نہ، مےٚ پزِ نہٕ نٮ۪ماز ترٛاوٕنۍ، بلکہِ یوتام چھُ حدیث مبارکن اندر آمُت، "علقوا السوط حیث یراه اہل البیت"، گرِ گژھِ کمچہِ الوونت تھاوُن، الوونت أکِس جایہِ، یۄس جاے سٲری وٕچھان آسن۔ "فإنه أدب لهم"، یہِ چھُ چانٮ۪ن بچن ہٕنٛدِ خٲطرٕ ادب، تاکہِ تِم دپن، "ہو، مول چھُ پیاران، اگر نہٕ بیٚیہِ نٮ۪ماز پٔر، کمچس چھِ سارنٕے نظر۔" یہِ پزِ اَسہِ کرُن، تاکہِ اللہ تعالیٰ ہایہِ اَسہِ بہار انشاءاللہ، بچن ہُنٛد ہایہِ بہار انشاءاللہ۔ اللہ تعالیٰ ہس منٛگو، رۄبا سانٮ۪ن بچن کر رٲچھ، رۄبا سانٮ۪ن بچن کر رٲچھ، رۄبا یُس بے اولاد، اولاد صالح کر عطا، اولاد نورینہ کرُکھ عطا۔ مےٚ چھُ پنُن قریب برادر اکھ، دۄن برادرن سوٗزُس اللہ تعالیٰ ہن اولاد، مگر تٔمِس چھُنہٕ وُنہِ اولاد کینٛہہ۔ رب العزتہ اولاد صالح کرُس عطا، اولاد نورینہ کرُس عطا۔ رب العزتہ یُس بے اولاد، اولاد صالح کر عطا، اولاد نورینہ کر عطا۔ ہمشیر اکھ ٲس ونان، مےٚ حظ چھُ بچہٕ نا ٹھیٖک، رۄبا شفایہِ کٲمل کرُس عطا، شفایہِ عاجل کرُس عطا۔ عنایا لۄکٕٹ اکھ بچی، وُنہِ چھےٚ سۄ ہسپتالسٕے منٛز ایڈمٹ۔ رب العزت شفایہِ کٲمل کرُس عطا، شفایہِ عاجل کرُس عطا۔ بارك الله لنا ولكم في القرآن العظيم ونفعنا وإياكم بالآيات والذكر الحكيم، إنه تعالى جواد كريم ملك بر رب رؤوف رحيم.